تو السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست دل انگیز واقعس متعلق کتھ کرن وٲلۍ، یعنی اکھ سوپورُک لڑکہٕ، ییٚمِس زن ناو اوس عرفان، یہِ اوس گرِ گوٚمُت مِسِنگ، أمِس ٲسۍ 2-4 دۄہ گٔمٕتۍ مِسِنگ گٔمتِس۔ مگر از یعنی 5 مئی آیہِ أمۍ سٕنٛز باڈی لبنہٕ أکِس باغس منٛز تتی، یعنی یہِ اوس تتہِ مٔرِتھ۔ أسۍ چھِنہٕ پوٗرٕ پتہ کینٛہہ یہِ چھا مورمُت کٲنٛسہِ کِنہٕ أمۍ کوٚر پانس سۭتۍ پانے کینٛہہ۔ فی الحال چھُ اتھ پٮ۪ٹھ انویسٹیگیشن چلان۔ وننہٕ چھُ یِوان أمِس اوس ناو عرفان صٲب، أمۍ سٕنٛز ایج چھِ ٲسمٕژ 22، یعنی یہِ اوس وُنہِ واریاہ لۄکُٹ۔ أمِس چھِ ٲسمٕتۍ کینٛہہ دۄہ گٔمٕتۍ مِسِنگ، مگر از آیہِ أمۍ سٕنٛز باڈی لبنہٕ تتہِ، یہِ اوس کٔمۍ تام ترٛوومُت مٲرِتھ۔ خدا کرے جنت الفردوس عطا، Allah gives him highest place in Jannah۔ فی الحال چھُ دوستو اتھ پٮ۪ٹھ انویسٹیگیشن چلان۔ تۄہہِ چھُو بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، پننِس پانس ٲسۍزیو ہٮ۪س تھاوان، پننہِ پانٕچ حفاظت ٲسۍزیو کران، کیازِ کہِ تُہۍ ٲسِو وٕچھان از کۭتیاہ حٲدثہٕ چھِ سپدان سٲنِس کشمیٖرس منٛز۔ کانٛہہ چھُ نیران گرِ، اَتی چھِ گژھان مِسِنگ، بیٚیہِ 2-4 دۄہ چھِ گژھان، اَتہِ چھِ آسان کُنہِ جایہِ سُہ ترٛوومُت مٲرِتھ۔ باقٕے دوستو، أمِس خٲطرٕ کٔرۍزیو یِہوٚے دُعا، خدا کرے أمِس جنت الفردوس عطا۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔